یِم وجہ ہاوٕ بہٕ تۄہہِ پریکٹیکلی۔ ییٚمِس واتناو بہٕ تھوڑا تکلیف۔ کیٛاہ واتناوس؟ تھوڑا تکلیف۔ تھوڑا تکلیف واتناو بہٕ أمِس۔ أمۍ کوٚرا أچھن یی؟ برٛونٛٹھ کِنۍ وٕچھوٕ تۄہہِ؟ کوٚر نا؟ وۄنۍ برداشت کوٚرُن تھوڑا، نتہٕ دِیا کرٛٮ۪کھ تہِ۔ یہِ گوٚو، یہ ہے چھیڑنے کا ایک طریقہ۔ اس کو میں مار مار کر بھگاؤں۔ نعوذ باللہ، نعوذ باللہ، یہِ چھُ جگر سمیر صٲب۔ یہِ چھُس بہٕ سمجھاونہٕ خٲطرٕ وَنان۔ اس کو میں مار مار کر بھگاؤں، یہ ہوتا ہے چھیڑنے کا ایک طریقہ۔ کر حض آسس تھپھ۔ بیٛاکھ طریٖقہٕ وٕچھِو۔ وۄتھ سا تھوٚد، بیٚہہ سا سمیر صٲب۔ بیٛاکھ طریٖقہٕ وٕچھِو، چھیڑنُک طریٖقہٕ۔ بیٛاکھ طریٖقہٕ وٕچھِو۔ تۄہہِ بوٗزوٕ نہٕ کینٛہہ، ییٚمِس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ تۄہہِ ما بوٗزوٕ؟ أمۍ کوٚر، أکیٛاہ بیٚیہِ کوٚرُن۔ وَن لگیا اَمہِ سۭتۍ؟ یِتھ پٲٹھۍ کرنہٕ سۭتۍ لگیا؟ جواب وَنہٕ۔ وَن لگیا؟ اگر کانٛہہ وَنان نہ حض لگہِ نہٕ کینٛہہ، سُہ ؤتھِن تھوٚد، بہٕ ہاوَس لگیا کِنہٕ نہ۔ لگیا؟ گژھ سا پتھر۔ گۄڈٕنیُک وجہ گوٚو مُسلمانن ہٕنٛدٮ۪ن یِمن حالاتن، مُصیبتن، مصٲیبن، آلامن، پریشٲنین، دۄکھن تہٕ غمن، دادٮ۪ن۔ گۄڈٕنیُک وجہ کیٛاہ گوٚو؟ دوٚیِم وجہ کیٛاہ گوٚو؟ اَمہِ پتہٕ کیٛاہ میلہِ؟ کیٛاہ میلہِ؟ ترٛیٚیِم وجہ گوٚو، خدا کو مسلمانوں کے ساتھ پیار ہے، اسی لیے چھیڑتا ہے۔ اتھ ووٚن ڈاکٹر اقبالن، دوٚپُن، یُتھ نہٕ ژٕ غٲر مُسلِم وٕچھان، رایل فیملی ہُنٛد پایلاٹ وٕچھان، ساینٹسٹ وٕچھان، یُتھ نہٕ ژٕ وٕچھان یہِ جہازس وسان تہٕ جہازس کھسان، دوٚپُن، کافر کو ملے حور و قصور، مسلمان کو فقط وعدۂ پور۔ ییٚتٮ۪ن ووٚن بہٕ صوٗفی بُزرگ سُنٛد شعر اکھ تہٕ بہٕ پکناو کتھ برونٛٹھ۔ بہٕ پکناو کتھ برونٛٹھ، تھاو نظر۔ گُزرے، عدت ییٚلہِ گُزرے، عدت ییٚلہِ گُزرے۔ فرماوان میون گرٕ ووت نکاحُک پیغام نبی سٕنٛدِ طرفہٕ۔ وۄنۍ ما چھُ خۄداے ظُلُم کران؟ گوٚو ییٚلہِ مُصیٖبت یی، گۄڈٕنیُک وجہ کیٛاہ؟ دوٚیِم وجہ کیٛاہ؟ بڑِ۔ دوٚیِم وجہ کیٛاہ؟ یعنی ییٚلہِ اِنسانس مُصیٖبت یِیہِ، گۄڈٕنیُک وجہ چھُ، اَتھ چھُ وجہ گۄناہ۔ دوٚیِم وجہ چھُ، پرٛٮ۪تھ ساتہٕ آسہِ نہٕ گۄناہ وجہ۔ دوٚیِم وجہ چھُ، خۄداے چھُ مُصیٖبت پتہٕ کیٛاہ دِوان؟ تھٲیِو نظر، بہٕ کرٕ تۄہہِ عرض حض۔ سیدنا عبداللہ بن عمر رضی اللہ عنہما روایت کران، فرماوان، فرمو جناب محمد رسول اللہ، فرمووُکھ، ییٚمِس منٛز ژور چیٖز آسن۔ کٔژ چیٖز؟ تٔمۍ سٕنٛدِ خٲطرٕ چھُ اللہ پاک جنتس منٛز گرٕ بناوان۔ اما کیٛاہ سنا، کٔژ چیٖز؟ ژور چیٖز۔ دپان، پننہِ پرٛٮ۪تھ کُنہِ کامہِ منٛز مدد منٛگُن خۄدایس۔ یہِ چھِنہٕ أسۍ کران کینٛہہ۔ وٕچھِو، تھٲیِو نظر، ییٚتہِ چھِ اسہِ تقریباً ڈسٹرکٹ بڈگامٕکۍ تہِ، یہِ چھُ بڈگومٕے یِوان۔ ییٚتہِ چھِ اسہِ سرینگرٕکۍ تہِ، ییٚتہِ چھِ اسہِ اننت ناگٕکۍ تہِ، ییٚتہِ چھِ اسہِ پلوامٕکۍ تہِ، ییٚتہِ چھِ اسہِ بارہمولہٕکۍ تہِ۔ یِم مےٚ جوان نظرِ گٔے۔ وۄنۍ چھُ تۄہہِ یورٕ نیرُن واپس گرٕ۔ گاڑِ پٮ۪ٹھ چھُنہٕ بھروسہٕ تھاوُن، ہے، مےٚ چھِ گٲڑۍ، یہِ چھِ i20، یہِ چھِ i10۔ نہیں، ایسا مت کرو۔ ییٚمہِ ساتہٕ تُہۍ گاڑِ منٛز کھٔتِوٕ، گاڑِ منٛز چھُ کھسنہٕ وِزِ وَنُن، خۄدایا، وۄنۍ واتنٲیزٮ۪م وارٕ کارٕ۔ خۄدایا، یُتھ نہٕ گاڑِ نۄقصان گژھِ، پنچر نِش بچہِ۔ ژےٚ چھُے پنچر نِش بچُن تہِ منٛگُن خۄدایس۔ یِتھ پٲٹھۍ حدیثس منٛز چھُ آمُت، حضوٗرو فرموو، نوٗن تہِ اگر منٛگُن آسِوٕ، سُہ تہِ مٔنٛگزیو کس؟ ییٚلہِ تہِ کانٛہہ تہِ کٲم ٲسِو نا کران، درٛٲیِو نا کالیج، گرِ نیرو، خدایا، مےٚ واتنٲیزِ یورٕ تہِ بصحت و سلامت، تورٕ تہِ۔ تتہِ یہِ بہٕ پرٕ، سُہ دیٖزٮ۪م سمجھنُک توفیق، مےٚ کٔرۍزِ کامیاب۔ وتہِ بچٲیزٮ۪م گۄناہو نِش یورٕ تہِ، تورٕ تہِ تہٕ تتہِ تہِ۔ درٛاو نا زٔمیٖنس پٮ۪ٹھ، خدایا، دوٚرُے کٔرۍزِ، بہٕ درٛاوسے دانہِ لوننہِ یا تھل رُونہِ۔ خدایا، اتھ کٔرۍزِ برکت۔ یہِ نہٕ کینٛہہ، ہے، مےٚ کوٚر ولا پوشہٕ ہا، پوشہٕ ہا۔ پنُن پان مہٕ تھٲیِو وجوٗدسٕے کُنہِ۔ یا تۄہہِ کھٔژوٕ نِندٕر؟ پنُن پان مہٕ تھٲیِو وجوٗدس۔ کُنہِ تہِ کامہِ درٛایِو، رجوع کوکُن کوٚر؟ تمے چھُم پوٚرمُت، یُس گرِ نیرنہٕ وِزِ آیت الکرسی پرِ، تٔمِس چھِ 70,000 فرشتہٕ روزان سیکورٹی۔ کٔژ؟ نِندٕر ما کھٔژ؟ ہر کامہِ منٛز رجوع کوکُن؟ یی ووٚن سانہِ بڈگامِکۍ شاہ غفوٗرن۔ شاہ غفوٗرن وٕچھ کٲشِر پٲٹھۍ کِتھ پٲٹھۍ، وٕچھ کِتھ پٲٹھۍ دیُت تۄہہِ توحیٖدُک کنسپٹ۔ قسم چھُم رب العزت سٕنٛدِ عزتُک۔ ییٚتہِ اوس اہل الحدیث برادری عظیٖم عٲلِم مولانا غلام نبی مبارکی، ییٚمِس ونان ٲسۍ نبہٕ صٲبِ کُمِر۔ ییٚتہِ کیٛاہ چھِ لیٚچھمٕژ اہل حدیث سکالرن کتاب؟ ناو چھُ کتابہِ ڈاکٹر اسماعیل ابراہیم، یہِ أمۍ لیٚچھمٕژ چھِ ڈاکٹر اسماعیل ابراہیمن چھِ لیٚچھمٕژ مولانا مبارکی شخصیت اور کارنامے۔ ییٚلہِ مےٚ یہِ پٔر، ییٚلہِ مےٚ یہِ پٔر، مےٚ باسیووٕے نہٕ بہٕ چھُس اہل حدیث عٲلمہٕ سٕنٛز کِتاب پران۔ تُہۍ دٔپِو، کیٛازِ، کیٛازِ، کِتھ پٲٹھۍ باسیووٕے نہٕ؟ ییٚتہِ کیٛاہ چھُنَے نعت لیوٚکھمُت، بوز کیٛاہ لیکھان۔ دَپان، ہا حُسن والیا۔ مولانا غلام نبی مبارکی صٲب لیکھان، اہل الحدیث برادری ہُنٛد عٲلِم، جبال العلم، علمُک پہاڑ، أمِس پیوٚو لاسٹس نبی لولاکس کُن رجوع کرُن۔ وٕچھ کیٛاہ لیوٚکھُن، کِتاب چھِ میٲنِس اتھس کٮ۪تھ۔ دوٚپُن، ہا حُسنہٕ والیا ڈیشہِ وٕنہِ گٔے مستانتھٕے، امہِ چانہِ حُسنُک بوزٕ وٕنہِ گٔے دیوانتھٕے۔ دوٚپُن، والشمس رویس چشمہٕ وندے جانانتھٕے، واللیل مویس شانہٕ کرے مژگانتھٕے۔ چھِم ٹٲرۍ بٔرۍ بٔرۍ آبِ عشقو پٲرۍ لگے بو، پادن بہٕ ملے لال یِکھنا مہمانتھٕے۔ ییٚتہِ چھُوا؟ یہِ چھُ بوٚڑ نعت، یہِ پَرو أسۍ لاسٹَس۔ یہِ وَنو أسۍ پننٮ۪ن کِنہامہِ کٮ۪ن اہل حدیث برادرن۔ أسۍ دَپوکھ مولانا غلام نبی مبارکی صٲب سٕنٛدِس آلوَس تہٕ سٲنِس آلوَس نہٕ فرقٕے کانٛہہ۔ تُہۍ چھِوا ییٚتہِ؟ یہِ پَرون أسۍ پَتہٕ، أسۍ وٕچھو لاسٹَس کیٛاہ لیوٚکھُن۔ دوٚپُن، خاطی مُبارک۔ خاطی گوٚو بہٕ اوسُے خطا زد۔ ٹٲٹھِس نبیَس کران عرض۔ دَپان چھُس، خاطی مُبارک نال دِوان یی نا سُہ لالہٕ۔ خاطی مُبارک نالہٕ دِوان یی نا سُہ لالہٕ، وۄتھرس بہٕ زیٖنہٕ سیٖنہٕ پنُن سرشانتھٕے۔ ہا حُسنہٕ والیا ڈیشہِ وٕنہِ گٔے مستانتھٕے۔ اَسہِ چھُ کٲشرِس منٛز أنٛزرٲیِتھ توحیٖد تہِ تہٕ رسالت تہِ۔ یہِ پیوٚم أتھۍ پٮ۪ٹھ وَنُن۔ تَمے ووٚن شاہ غفوٗر صٲبن کٔمۍ؟ کٔمۍ؟ وٕچھ توحیٖدُک کنسپٹ کِتھ پٲٹھۍ دیُتُن۔ دوٚپُن، پانے چھُ ہیٚرٕ تہٕ پانے چھُ بۄنَے، سوایہِ اللہ بیٚیہِ کینٛہہ چھُنہٕ۔ پانے چھُ ہیٚرٕ تہٕ پانے چھُ بۄنَے، سوایہِ اللہ بیٚیہِ کینٛہہ چھُنَے۔ دوٚپُن، یِم کتھٕ شاہ غفوٗر باوان۔ چھُنَے، سورُے چھُ پانے، بہٕ وَنَے کیٛاہ۔ گوٚو پرٛٮ۪تھ قدمس پٮ۪ٹھ مدد کس گژھِ منٛگُن؟ مدد کس منٛگُن؟ زارٕ پار کس کرُن؟ ہتا جوانا، ژےٚ رووُے راتھ کیُتھ زارٕ پار کرُن۔ ژٕ نہ لگاکھ نہٕ دکن کینٛہہ، ژےٚ رووُے پاسہِ ٲخرن دعا کرُن۔ ژےٚ رووُے فجرٕچ تلاوت، ژےٚ رووُے عشٲچ تلاوت۔ جوانا، واپس یہِ، واپس یہِ، واپس یہِ، واپس یہِ، واپس یہِ۔ گۄڈٕنیُک وجہ کیٛاہ مُصیٖبتس؟ دوٚیِم وجہ کیٛاہ؟ خۄدایس آسہِ أمِس دیُن انعام۔ وۄنۍ ما پزِ ناشُکری کرٕنۍ؟ فرمان عبداللہ بن عمر، یُس ژور چیٖز کرِ، تٔمِس کیٛاہ بنہِ جنتس منٛز؟ چھُوا شوق؟ جوانو، شوق چھُوا؟ گۄڈٕنِچی کتھ، پرٛٮ۪تھ کامہِ منٛز مدد کس منٛگہِ؟ وۄنۍ مہ ٲسِو أزکہِ بعد ونان، ہے مےٚ کوٚر، ہے مےٚ کوٚر۔ زٕہٕنۍ ٲسۍزیو نہٕ ونان، زٕہٕنۍ ٲسۍزیو نہٕ ونان، زٕہٕنۍ ٲسۍزیو نہٕ ونان۔ ڈاکٹرس گژھِ نہٕ زٕہٕنۍ گژھُن خیال، میانہِ سۭتۍ گوٚو شفا۔ لیکچرارس گژھِ نہٕ زٕہٕنۍ گژھُن خیال، میانہِ پرنہٕ سۭتۍ بنیو آفیسر۔ اویس قادریس گژھِ نہٕ زٕہٕنۍ گژھُن خیال، میانہِ پرنہٕ سۭتۍ گوٚو اثر۔ نہ، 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 نہ۔ پرٛٮ۪تھ کامہِ منٛز مدد کس؟ بوٗزِ۔ یہِ گوٚو گۄڈٕنیُک چیٖز۔ دوٚیِم چیٖز، ییٚلہِ مُصیٖبت یی تہٕ انا للہ۔ اتھ منٛز تہِ رجوع کوکُن؟ ییٚتٮ۪ن کرٕ بہٕ اکھ زٕ چیٖز عرض۔ اَسہِ چھُ اکھ چیٖز مسلہٕ حض گژھان، ییٚلہِ کانٛہہ مران چھُ، أسۍ چھِ تَمہِ ساتہٕ فارمیلٹی سۄ پوٗرٕ کران، انا للہ و انا الیہ۔ اگر نہٕ سۄ فارمیلٹی آسہِ ہا، اگر سۄ حقیٖقت آسہِ ہا نا، تیٚلہِ ژٹہو نہٕ أسۍ پلو، تیٚلہِ کرہو نہٕ أسۍ خۄدایس گِلہٕ شِکوٕ، تیٚلہِ لایہو نہٕ أسۍ بٕتھِس۔ تی یا؟ ہے تَلہ کتھ کٔرِو۔ ییٚتٮ۪ن کرٕ بہٕ عرض۔ یہِ چھُنہٕ کٲنٛسہِ ہٕنٛدِ مرنہٕ وِزے یوت انا للہ و انا الیہ راجعون۔ نہ، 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 نہ۔ بوٗزِ، بوٗزِ، بہٕ کرٕ نا عرض۔ ہے، ہے۔ اکہِ دۄہ گوٚو نبی لولاک سٕنٛدِس دربارس منٛز ژونٛگ ژھٮ۪تہٕ۔ نبی صٲبن پوٚر انا للہ و انا الیہ۔ ایک دن نبی لولاک کے جوتے مبارک کی پٹی ٹوٹ گئی۔ جوتے مبارک کی پٹی ٹوٹ گئی۔ نبی صٲبن پوٚر انا للہ و انا الیہ راجعون۔ بوز جوانا، اکہِ دۄہ سیٚدیو کوٚنٛڈ نبی سٕنٛدِس پایہِ مبارکہٕ کِس انگوٹھا مبارکس۔ اتھ روٗز واریاہ دگ۔ کوٚنٛڈ ییٚلہِ سیٚدیو، نبیَن پوٚر انا للہ و انا الیہ۔ یِہوٚے گوٚو والقدر خیرہ و شرہ من اللہ تعالیٰ۔ دگ کرِ تعلق کس کٔرِو، رایہِ کینٛہہ تعلق کس کٔرِو، غم آسہِ تعلق کس، بے سکوٗنی آسہِ تعلق کس، دُکھ آسہِ تعلق کس، پریشٲنی آسہِ تعلق کس۔ مصیبت یِیِن تن لۄکُٹ یا بوٚڑ، أسۍ چھِنہٕ مصیبت ژھانڈان۔ مگر چونکہ بزرگو، لقد خلقنا الانسان فی کبد، اللہ پاک فرماوان، اسہِ بنوو انسان سختی منٛزٕے۔ سختی چھِ بانہٕ، اتھ بانس منٛز چھُ انسان، یہِ چھُنہٕ سختی نٮ۪بر۔ تمے چھُ علماء ونان، اگر تُہۍ یتھ دُنیاہس منٛز کانٛہہ خۄش وٕچھوُن مسلمان، حٲران گٔژھۍزیو، یہِ کیازِ خۄش؟ اگر تُہۍ مسلمان غمگیٖن وٕچھوُن، حٲران گٔژھۍزیو نہٕ کینٛہہ، کیازِ مسلمان آسہِ دُنیاہس منٛز غمگیٖنٕے۔ تۄہہِ چھا سمجھ یِوان؟ تہٕ ہر مصیبت وِزِ کیٛاہ پرُن؟ انا للہ و انا الیہ۔ رجوع کوکُن؟ وٕچھِو، تھٲیِو نظر، اگر تۄہہِ یہِ کتھ یِیہِ نا سمجھ، سمجھ یی یوت تۄہہِ کتھ، گۄڈٕنیُک فٲیدٕ یی تۄہہِ ییٚتھی۔ تۄہہِ چھا پتہ کیٛاہ؟ ییٚمِس یہِ سمجھ یی نا، سورُے چھُ خۄداے، گۄڈٕنیتھ چھُ تٔمِس خوف گژھان ختم۔ خوف چھُنہٕ تٔمِس روزان، نہ، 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 خوف چھُنہٕ تٔمِس روزان۔ گۄڈٕنیتھ چھُ تٔمِس خوف گژھان ختم۔ یُس یہِ خوف چھُنا اَسہِ، یہِ چھُ وجہ، اَسہِ چھُنہٕ مُکمل توکل خۄدایَس پٮ۪ٹھ۔ اَسہِ چھُنہٕ جوانو مُکمل یقیٖن خۄدایَس پٮ۪ٹھ۔ تَمے چھِ أسۍ وَنان، ہے، اگر نہٕ بہٕ ہُمِس سۭتۍ یِتھ پٲٹھۍ کَرٕ، یہِ کَرِ نا یِتھ پٲٹھۍ؟ کٕہٕنۍ کَرِ نہٕ کینٛہہ۔ کٕہٕنۍ چھُنہٕ کینٛہہ کَران۔ کٕہٕنۍ چھُنہٕ کینٛہہ کَران۔ کَرَن وول کُس؟ کانٛہہ چھُنہٕ ہٮ۪کان کینٛہہ کٔرِتھ۔ لۄکُٹ مُصیٖبت وٲتِن، بوٚڑ مُصیٖبت وٲتِن، اَتھ کیٛاہ پَرُن؟ انا للہ و انا الیہ۔ ترٛیٚیِم بوٗزِو فرماوان، ییٚلہِ خۄداے نعمت سوزٮ۪س تہٕ یہِ پَرِ الحمدللہ۔ أڑۍ اِنسان وٕچھ مےٚ تِم تہِ، یِم دولت چھِ کماوان، پتہٕ دَپان، "اَتھ منٛز کیٛاہ چھُ نعوذ باللہ خۄداے سُنٛد؟ مےٚ محنت کٔر، وۄنۍ مےٚ محنت کٔر۔" ییٚلہِ ژےٚ پانسٕے تانۍ اوسُے مرنہٕ نِش بچہِ زِ ہا۔ اتھے نعمہٕ صٲبن کٲشِر پٲٹھۍ ووٚنُے، دوٚپنَے، روبہٕ خانہٕ رنٛگہٕ مٔدوٗرٮ۪ن موت کران وُجٲریے۔ موت چھُ یُتھُے ورگہٕ والان، مٔنٛزۍ کڑان بازریے۔ تیٚلہِ رُکٲوزِ موتٕے۔ تۄہہِ گوٚو شاید توجہ ڈِوایڈ۔ تہٕ بوٗزِو، فرمان ژوٗرِم چیٖز، ییٚلہِ گۄناہ گژھِ تہٕ پرِ استغ۔ یِم کٔژ چیٖز گٔے؟ یِمن ژورن چیٖزن منٛز تہِ آو اکھ چیٖز یہِ کہِ ییٚلہِ مُصیٖبت یی، کیٛاہ پرِ؟ انا للہ و انا الیہ۔ تہٕ یی اورٕ واپس، میانیو جوانو، میانیو بزرگو، میانیو بایو، میانیو دوستو، بہٕ اوسُس تۄہہِ عرض کران۔ گۄڈٕنیُک وجہ چھُ، گۄڈٕنیُک سبب چھُ تمام مُسلمانن ہٕنٛدِس اتھ حالاتن۔ سُہ کیٛاہ گوٚو؟ دوٚیِم وجہ کیٛاہ چھُ؟ خۄداے دی امہِ مُصیٖبت پتہٕ۔ یِتھ پٲٹھۍ کس دیُتُن؟ حضرت اُمہِ سلمہس۔ یِتھ پٲٹھۍ یتھ حدیثس منٛز یُس ژور چیٖز کرِ، تٔمِس کیٛاہ بنایہِ خۄداے؟ جنتس منٛز کیٛاہ بنایس خۄداے؟ صلی اللہ علیک یا۔ تۄہہِ چھا چندٕ کرُن جمع مسجد شریف خٲطرٕ؟ تی حظ؟ آ، اصل پٲٹھۍ کٔرِو، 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 کٔرِو۔ کٔرِو تُہۍ۔ تَلے، وقت ہا چھُ آسان غنیٖمت۔ وقت ہا چھُ غنیٖمت آسان۔ مہربٲنی کٔرِتھ تھٲیتو توجہ۔ کٔژ وجہ کٔرۍ أسۍ بیان؟ کیٛاہ، کیٛاہ؟ تُہۍ ژھٕنِو دۄشوٕنی وجہن۔ أڑۍ آیہِ نا لیٹ، یِم تہِ بوزن۔ سون أزیُک موضوع چھُ، یِم مُسلمانن حالات چھِ عالمی سطحس پٮ۪ٹھ۔ خۄش چھُنہٕ کٕہٕنۍ، سٲری چھِ پریشان۔ اتھ کوٚر مےٚ عرض، اتھ چھِ ژور وجہ۔ کٔژ؟ گۄڈٕنیُک وجہ چھُ سٲنۍ گۄناہ۔ دوٚیِم وجہ چھُ خۄداے دی امہِ مُصیٖبت پتہٕ أمِس مُسلمانس انعام۔ کیٛاہ دِیَس؟ وٕچھِو، بہٕ بوزناوو تۄہہِ بیٛاکھ حدیث، بوٗزوا؟ ڈسٹرب حظ گوٚو، ڈسٹرب حظ گوٚو۔ مےٚ گژھِ نہٕ انشاءاللہ، مگر تُہۍ گٔژھِو نہٕ توجہ ڈلُن۔ تۄہہِ چھا توجہٕے؟ بار ما گوٚو؟ حدیث بوٗزِو، حدیث پاک چھُم برونٛٹھ کنہِ، میانیو جوانو، میانیو بزرگو، میانیو دوستو، میانیو بایو۔ پٔکِن، پٔکِن یِم، پٔکِن یِم، پٔکِن یِم۔ آرام سان، آرام سان، پٔکِو تُہۍ، پٔکِو تُہۍ۔ پٔکِو لگے، پٔکِو۔ تۄہہِ تہِ چھُ گُزٲرِش، تُہۍ ترٛٲیِو پننٮ۪ن چندن سٲری اتھٕ۔ یتھ حنفیہ جامع شریفس کٔرِو لول۔ اللہ رب العزت کرِ تُہنٛدۍ خانہٕ آباد۔ صحابیس گُزریو بچہِ۔ کیٛاہ گُزریو؟ کٔمِس؟ دفن کٔرِتھ ییٚلہِ آو، أمۍ دِژ نہٕ کرٛٮ۪کہٕ کینٛہہ، أمۍ کوٚر نہٕ گِلہٕ کینٛہہ، أمۍ کوٚر نہٕ شِکوٕ کینٛہہ۔ أمۍ پوٚر انا للہ۔ نبی لولاکو فرمو، صحابن فرمونکھ، ییٚلہِ ہا ملک الموت أمۍ سٕنٛدِس شُرِس روح قبض کٔرِتھ گوٚو خۄداے سٕنٛدِس بارگاہس منٛز، خۄداین فرمونس، ژےٚ نیوٗتھ میٲنِس بندٕ سُنٛد جگرُک ٹُکڑٕ، ژےٚ نیوٗتھ میٲنِس بندٕ سٕنٛزن چشمن ہٕنٛز ٹھنڈک۔ ون میٲنۍ بندن کیٛاہ ووٚن؟ یہِ ملک الموت چھُ عرض کران خۄدایس، خۄدایا، تٔمۍ چٲنۍ بندن حض پوٚر حمد، بیٚیہِ حض پوٚرُن انا للہ و انا الیہ راجعون۔ سُہ حض روٗد رٲضی چٲنِس فٲصلس، سُہ حض روٗد رٲضی چانہِ مرضی، سُہ حض روٗد رٲضی چٲنِس مشیتس، سُہ حض روٗد رٲضی چٲنِس یژھنس۔ فرماوان نبی لولاک، صحابن فرمونکھ، اللہ پاکن فرمو فرشتن، فرمونکھ، فرشتو گواہ روٗزِو، ییٚمِس یہِ شُر گُزریو، ییٚمِس یہِ شُرِس کوٚر روح قبض ملک الموتن، أمۍ سٕنٛدِس اتھ صبر کرنس تہٕ انا للہ و انا الیہ راجعون پرنس، جنتس منٛز بنٲیِو مکان، تتھ تھٲیِو ناو بیت الحمد۔ تتھ تھٲیِو ناو بیت الحمد۔ کیٛاہ تھٲیِو ناو؟ بیت ال۔ تو جوانو، دوٚیِم وجہ، ییٚلہِ مُصیٖبت یی، تَمہِ پتہٕ کیٛاہ چھُ یِوان؟ انعام۔ کیٛاہ چھُ یِوان دِنہٕ؟ ترٛیٚیِم وجہ بوٗزِو، حالاتن۔ کمن؟ تھاو نظر، یہِ ہاوے ژےٚ بہٕ پریکٹیکلی۔ خطبہٕ لوٗر کتہِ چھِ؟ وۄتھ سمیٖر تھوٚد۔ یہِ ہاو تۄہہِ بہٕ پریکٹیکلی ترٛیٚیِم وجہ۔ ترٛیٚیِم وجہ ہاو بہٕ تۄہہِ پریکٹیکلی۔ ییٚمِس واتناو بہٕ تھوڑا تکلیف۔ کیٛاہ واتناوس؟ تھوڑا تکلیف۔ تھوڑا تکلیف واتناو بہٕ أمِس۔ أمۍ کوٚرا أچھن یی؟ برٛونٛٹھ کِنۍ وٕچھوٕ تۄہہِ؟ کوٚر نا؟ وۄنۍ برداشت کوٚرُن تھوڑا، نتہٕ دِیا کرٛٮ۪کھ تہِ۔ یہِ گوٚو، یہ ہے چھیڑنے کا ایک طریقہ۔ اس کو میں مار مار کر بھگاؤں۔ نعوذ باللہ، نعوذ باللہ، اَسہِ چھُ جگر سمیٖر صٲب۔ یہِ چھُس بہٕ سمجھاونہٕ خٲطرٕ وَنان۔ اس کو میں مار مار کر بھگاؤں، یہ ہوتا ہے چھیڑنے کا ایک طریقہ۔ کر حض آسس تھپھ۔ بیٛاکھ طریٖقہٕ وٕچھِو۔ وۄتھ سا تھوٚد، بیٚہہ سا سمیٖر صٲب۔ بیٛاکھ طریٖقہٕ وٕچھِو، چھیڑنُک طریٖقہٕ۔ بیٛاکھ طریٖقہٕ وٕچھِو۔ تۄہہِ بوٗزوٕ نہٕ کینٛہہ، ییٚمِس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ تۄہہِ ما بوٗزوٕ؟ أمۍ کوٚر، أکہِ بیٚیہِ کوٚرُن۔ وَن لگیا اَمہِ سۭتۍ؟ یِتھ پٲٹھۍ کرنہٕ سۭتۍ لگیا؟ جواب وَنہٕ۔ وَن لگیا؟ اگر کانٛہہ وَنان نہ حض لگہِ نہٕ کینٛہہ، سُہ ؤتھِن تھوٚد، بہٕ ہاوَس لگیا کِنہٕ نہ۔ لگیا؟ گژھا پتھر۔ گۄڈٕنیُک وجہ گوٚو مُسلمانن ہٕنٛدٮ۪ن یِمن حالاتن، مُصیٖبتن، مصٲیبن، آلامن، پریشٲنین، دۄکھن تہٕ غمن، دادٮ۪ن۔ گۄڈٕنیُک وجہ کیٛاہ گوٚو؟ دوٚیِم وجہ کیٛاہ گوٚو؟ اَمہِ پتہٕ کیٛاہ میلہِ؟ کیٛاہ میلہِ؟ ترٛیٚیِم وجہ گوٚو، خدا کو مسلمانوں کے ساتھ پیار ہے، اسی لیے چھیڑتا ہے۔ اتھ ووٚن ڈاکٹر اقبالن، دوٚپُن، یُتھ نہٕ ژٕ غٲر مُسلِم وٕچھان، رایل فیملی ہُنٛد پایلاٹ وٕچھان، ساینٹسٹ وٕچھان، یُتھ نہٕ ژٕ وٕچھان یہِ جہازس وسان تہٕ جہازس کھسان، دوٚپُن، کافر کو ملے حور و قصور، مسلمان کو فقط وعدۂ پور۔ ییٚتٮ۪ن ووٚن بہٕ صوٗفی بُزرگ سُنٛد شعر اکھ تہٕ بہٕ پکناو کتھ برونٛٹھ۔ بہٕ پکناو کتھ برونٛٹھ، تھاو نظر۔ مُرشِد چھُ، کیٛاہ چھُ؟ زانمُت۔ کُس؟ پنُنمُت۔ یہِ چھُ مُرشِد۔ کیٛاہ چھُ؟ اکھ طٲلب چھُ سمیٖر صٲب، بیٛاکھ طٲلب چھُ یعقوب صٲب۔ ہے، تَلہ کتھ کٔرۍتو۔ اکھ طٲلب کُس؟ بیٛاکھ طٲلب کُس؟ نِندٕر ما کھٔژ؟ پیٖر چھُ موٚت، مٔتِس چھُ مژر، مٔتۍ تُل آسہٕ، یہِ چھُ آسہٕ والان سمیٖر صٲبس۔ یعقوب صٲب دپان، یعقوب صٲب دپان، یعقوب صٲب دپان، دپان چھُس، چٲنۍ لوٗر روٗزِن سلامت۔ سمیٖر صٲبُن سر نہٕ کینٛہہ، میون سر روٗزِن چانہِ دب رٹنہٕ خٲطرٕ سلامت۔ نِندٕر کھٔژوٕ؟ مثال دِمہٕ بہٕ، مثال۔ یہِ چھُ فارسی پٲٹھۍ حض شعر، بہٕ چھُس امیُک مفہوم ونان۔ یہِ چھُ ونان پننِس مُرشِدس، دپان چھُس، مےٚ چھُے رشک گژھان، میٲنِس ساتھیس مہٕ لاے، مے لاے۔ کیٛاہ ونان؟ دپان، سرِ دوستاں سلامت، کہ تو خنجر آزمائی۔ دپان، دوستہٕ سُنٛد کلہٕ روٗزِن سلامت، ژٕ واے تلوار۔ بس، بہٕ بیٚہمہٕ أتھی۔ ژٕ واے۔ یاد تھٲیزیو بزرگو، جوانو، نوجوان ساتھیو، خدایس کم ٹٲٹھۍ۔ خدایس کم ٹٲٹھۍ۔ ہے، نِندرا کھٔژوٕ؟ اگر تۄہہِ یاد آسِوٕ، پٔتمہِ لٹہِ دِژیو مےٚ ییٚتہِ خطبہٕ۔ مغرب پٮ۪ٹھ کریو مےٚ بیان۔ مےٚ ونیو تۄہہِ تمہِ ساتہٕ، اگر انسانس یتھ چندس کانٛہہ چیٖز آسہِ، سُہ ژھانٛڈِ یتھ چندس، گژھِ پریشان، ژھانٛڈِ یتھ صدرِ چندس، گژھِ پریشان، ژھانٛڈِ أنٛدرِمِس چندس۔ ییٖتِس کالس یہِ چیٖز ژھانٛڈان ژھانٛڈان پریشان گوٚو، یوٗت کال أمِس پریشٲنی گٔے، تیٖتۍ ؤتھۍ أمِس امہِ سۭتۍ گۄناہ۔ کیٛاہ ؤتھِس؟ کوٚنٛڈ اگر کٲنٛسہِ آسہِ، تمہِ سۭتۍ تہِ کیٛاہ وسان؟ گوٚو، ترٛیٚیِم وجہ چھُ مُسلمان کِس مُصیبتس، خدا کو ہم سے پیار ہے۔ خدایس کیٛاہ اسہِ سۭتۍ؟ تُہۍ دٔپِو، اتھ دِ حض دٔلیٖل۔ اتھ دِ حض، اگر نہٕ خدایس یوسف علیہ السلامس سۭتۍ پیار اوس، کیٖرِس کیٛازِ ترٛاونووُن؟ تۄہہِ منٛز ونیا کانٛہہ یوسف علیہ السلامن کوٚر گۄناہ؟ نعوذ باللہ۔ جوانو، جواب دِیِو۔ ونیا کانٛہہ؟ تیٚلہِ کیٛازِ ترٛوو کیٖرِس خداین؟ کہو بایو تُل تہٕ کٕنُکھ کھۄٹٮ۪ن پونٛسن۔ مصرس منٛز لٔج بازرس منٛز بوٗلۍ۔ زلیخاہن لٲج تہمت، قٲد پیوٚو کڑُن، جیل تہِ پیوٚو کڑُن، ظُلم تہِ پیوٚو برداشت کرُن، پامہٕ تہِ پیٚیہِ برداشت کرٕنہِ، کیٖرِس تہِ پیوٚو وسُن، بازرس منٛز بوٗلۍ تہِ پیٚیہِ برداشت کرٕنہِ۔ مےٚ دوٚپمس، خدایا، یہِ کیٛاہ؟ دوٚپُن، یوسف کے ساتھ مجھے پیار ہے۔ یوسف کے ساتھ مجھے۔ تھٲیِو نظر ہو۔ عجیب چیٖزا بوزناوو۔ نبی لولاکن چھِ بظٲہِر زندگی مبارک 63 ؤری۔ کٔژ ؤری؟ مےٚ ووٚن بظٲہِر، بظٲہِر زندگی مبارک۔ یِم دُنہِکۍ ؤری چھِ نا، اس کو بھائی زندگی نہیں کہتے ہیں۔ تُہۍ کٔرِو سرینگرٕکۍ جوان اکھ ہال بُک، اکھ ہال کٔرِو تُہۍ بُک 4 گھنٹن خٲطرٕ سرینگرس منٛز۔ میں صرف حیات کہنا چاہتا ہوں، حیات کسے کہتے ہیں۔ یہ نہیں، میں یہ نہیں کہوں گا مصطفیٰ حیات ہے، میں یہ کہوں گا حیات کس کو کہتے ہیں۔ صرف حیات۔ ییٚتہِ چھُوا؟ اللہ اکبر۔ نبی لولاکن ہٕنٛدٮ۪ن 63 ؤری عمرِ مبارکس منٛز چھُ اکھ ؤری، تتھ چھِ ونان عام الحزن، غمُک ؤری۔ کمیُک ؤری؟ کیٛاہ سنا؟ خواجہ ابو طالب، نبی پاکن ہُنٛد چچہِ باب، تِمو تہِ کوٚر امی ؤری انتقال۔ کٲفرن اوس تِہُنٛد واریاہ روب۔ کٲفر ٲسۍ واریاہ رُکان تِہنٛدِ سببہٕ۔ دوٚیِم وجہ حضرت خدیجۃ الکبریٰ، تِمو تہِ کوٚر امی ؤری انتقال۔ کٔژ مصیبت گٔے، کٔژ تکلیف وٲتۍ نبیَس۔ وَن بَڑِ۔ کٔژ دُکھ وٲتۍ، کٔژ رنجہِ وٲتۍ۔ اَمہِ پتہٕ نیوٗکھ طائف تشریف۔ طائفس منٛز دِژٕکھ دیٖنٕچ دعوت، تتہِ کیٛاہ گٔے؟ کنے یوت نہٕ کینٛہہ، جوانو کرِ شُرنہِ، جوانو لایہِ کنہِ، جوانو دِژٕکھ کرٛٮ۪کہٕ۔ نبی لولاکن دِژٕکھ پٔتۍ کِنۍ کرٛٮ۪کہٕ صلی اللہ علیہ وسلم، بوزٕ جوانو، بوزٕ جوانو، ییٚلہِ نبی لولاک اوٚن تشریف، وادی نخلہ چھِ اکھ جگہ، وادی نخلہ۔ أتھی تو حضورو تشریف أتھۍ وادی منٛز تہٕ لٲجِکھ تہجدٕچ نماز۔ ہورٕ چھِ طائفہٕ کیو لگایمٕژ جوانو کیٛاہ؟ حضور کیٛاہ پران؟ وادی نخلس منٛز لوگ یِمو تہجد۔ حضورو نِندٕر کھٔژوٕ۔ اورٕ آے 70 جِن۔ وٕچھُن چھُ یا؟ وٕچھُن چھُ یو۔ کٔژ جِن آے؟ نتہٕ کتہِ چھُ مےٚ تہٕ بہٕ ہاوَے۔ یاد ٲسۍزیو تھاوان، یُس پٔزۍ پٲٹھۍ جناب دستگیرس آسہِ نا پتہٕ پتہٕ پکان، نہ درِ تٔمِس نِش تصرف، نہ کرِ سُہ تصرفس سۭتۍ کینٛہہ۔ نہ وہ چھیڑتا ہے، نہ اس کے ساتھ کوئی چھیڑ سکتا ہے۔ ییٚتہِ چھُوا؟ کٔژ جِن آے؟ 70 جِن آے۔ یِمو کوٚر نبی لولاکس عرض، قرآن ییٚلہِ بوٗزُکھ، دوٚپُکھ، ٹاٹھہِ نبی، اَسہِ ؤنِو نا کلمہٕ، أسۍ اَنو ایمان۔ وٕچھِو، اَتٮ۪ن گوٚو انعام تہِ، اَتٮ۪ن گوٚو پیار تہِ۔ طائفہٕ کیو واتنو تکلیف۔ خداین فرمونس، انعام دِمہو، اگر نہٕ یِمو اوٚن ایمان، جِن انناوکھ ایمان۔ کٔژو جِنو اوٚن ایمان؟ تِمو 70 جِنو ہٕنٛدِ ذٔریعہٕ اوٚن پتہٕ بقیہ بے شمار جِناتو ایمان۔ بوٗزِو، ییٚتٮ۪ن کرٕ بہٕ تۄہہِ اکھ کتھ عرض، میانہِ جوان، میانہِ بزرگ، میانہِ دوست۔ فرماوان حافظ ابن القیم، حافظ ابن القیم، حافظ ابن القیم کرن پننہِ قلمہٕ سۭتۍ درج۔ فرماوان شیخ تستر۔ شیخ تستر چھِ ولی کامل، میانیو بزرگو، صوفی بزرگ۔ فرمان شیخ تستر چھِ اکہِ دۄہ کعبہ شریفس طواف کران، اتہِ پیٚیہِ یِمن أکِس جِنس کُن نظر۔ کٔمِس کُن؟ تمیُک مطلب گوٚو جِن اوس ظٲہرس منٛز؟ نہ۔ شیخ تسترس اوس نا گاشی تیُتھُے۔ شیخ تسترس اوس گاشی تیُتھُے۔ بلکہ ییٚتہِ تہِ ٲسۍ جِن، یہِ کُس آو چھِ؟ یہِ چھُ درج، ییٖتۍ اِنسان چھِنا آباد دُنیاہَس منٛز، اَمہِ کھۄتہٕ دۄگنہٕ نہٕ، ترٛۄگنہٕ نہٕ، ژۄگنہٕ نہٕ، پانٛژھ گنہٕ، شےٚ گنہٕ، ستھ گنہٕ، ٲٹھ گنہٕ، نو گنہٕ نہٕ، اَمہِ کھۄتہٕ 10 گنہٕ چھِ جِن زیادٕ۔ کٔژ گنہٕ؟ یِمن منٛز چھِ بٔڑۍ علماء، بٔڑۍ اولیاء۔ شیخ تسترن وُچھ جِن، مگر أمِس وُچھُن پرون لباس لٲگِتھ، ژھیوٚنمُت، رٕنیومُت، مگر امہِ لباس منٛز نوٗر وۄتھان۔ کیٛاہ وۄتھان؟ فرمان شیخ تستر، علامہ ابن القیم کرن درج۔ فرمان ییٚلہِ جِنن سلام پھِر، شیخ تسترن فرمونس، ہیو، یتھ رٕنیمتٮ۪ن پلون، ژھیٚنمٕتٮ۪ن پلون کِتھ پٲٹھۍ نوٗر؟ أمۍ ووٚنُم، حضرت، مےٚ حض چھُ حضرت عیسیٰ علیہ السلامس سۭتۍ ییٚتھۍ جُبس منٛز کوٚرمُت ملاقات۔ ایمان ییٚلہِ اوٚنُم حضرت عیسیٰ علیہ السلام سٕنٛدِس بارگاہس منٛز تہٕ یِہوٚے جُبہٕ اوسُم لٲگِتھ۔ پتہٕ حض ییٚلہِ نبی لولاکو تشریف اوٚن، تمہِ پتہٕ 500 وُہٕرۍ تقریباً۔ پتہٕ کوٚرُم نبیَس سۭتۍ تہِ ییٚتھۍ جُبس منٛز ملاقات، ایمان تہِ اوٚنُم ییٚتھۍ جُبس منٛز۔ ییٚلہِ سورہ جِن کوٚرُے خۄدایَن بیان، یِمن 10 جِنن ہٕنٛز ذِکر کٔرٕے سورہ جِنس منٛز خۄدایَن۔ قالوا سمعنا قرآنا عجبا، یہِ چھُ سورہ جِنس منٛز۔ یہِ جِن ونان شیخ تسترس، یُس قرآن کوٚرُے خداین نازل، جِنن ہٕنٛز ذِکر۔ عبداللہ بن عباس فرمان، تِم ٲسۍ 10 جِن۔ شیخ تسترس کوٚر أمۍ جِنن عرض، دوٚپُن، حضرت، بہٕ چھُسے تِمو 10 جِنو منٛز اکھ جِن۔ ہے نوٗر کیٛازِ چھُے وۄتھان یتھ لباسس؟ دوٚپنس، وۄتھٮ۪س نا نوٗر، اتھ منٛزے کوٚرُم دۄن پیغمبرن سۭتۍ ملاقات۔ یہِ انعام تہٕ یہِ بدلہٕ دیُت خداین أتھی طائفہٕ پٮ۪ٹھ یِتھُے واپس حضوٗرن صلی اللہ علیہ وسلم۔ کیٛاہ انعام؟ 70 جِنو اوٚن۔ کیٛازِ تۄہہِ گژھِ پتہ آسٕنۍ، نبی پاک علیہ الصلوۃ والسلامو فرمووُکھ، 1000 کٲفِر مارنہٕ کھۄتہٕ چھُ مےٚ پسند أکِس کٲفِر سُنٛد کلمہٕ پرُن۔ أکِس کٲفِر سُنٛد۔ وٕچھ وۄنۍ پیار کیٛاہ گوٚو۔ کانٛہہ دَپہِ ہا نبی پاکن کوٚر گۄناہ۔ نعوذ باللہ۔ نعوذ باللہ۔ سون عقیدٕ کیٛاہ، انبیاء چھِ معصوم عن الخطا۔ طائفس منٛز یہِ سختی اوس۔ خدایا، یہِ کیٛاہ؟ دوٚپُن، یِمن کنہِ ہامہِ جامعس منٛز واز بوزن والٮ۪ن جوانن ون۔ دَپُکھ، کُنہِ ساتہٕ چھُ آسان مُصیبتس گۄناہ وجہ، کُنہِ ساتہٕ چھُ انعام دِوان وول آسان خداے، کُنہِ ساتہٕ چھُ خدایس پیار آسان۔ مےٚ دوٚپمس، کِتھ پٲٹھۍ؟ دوٚپُن، وٕچھ، ییٚلہِ طائفہٕ پٮ۪ٹھ چون تہٕ میون نبی واپس آو، مےٚ دوٚپمس، طائفہٕ پٮ۪ٹھ یِتھ، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصی الذی بارکنا حولہ لنریہ من آیاتنا انہ ھو السمیع البصیر۔ فرماوان، مےٚ دوٚپمس، میانہِ محبوبہ، ژےٚ حض ژولُتھ مُصیبت، ولہٕ ولہٕ کھس مسجد اقصیٰ، ولہٕ کر تمام انبیاءن امامت، ولہٕ گۄڈٕنیُک آسمان، دوٚیِم، ترٛیٚیِم، ژوٗرِم، پوٗنٛژِم، شیٚیِم، سٔتِم، ولہٕ سٔتمہِ آسمان تہِ ہیوٚر، ولہٕ وٕچھ جنت، ولہٕ فرشتو تُہۍ تہِ کٔرِو ملاقات۔ 18,000 عالم ییٚلہِ وٕچھُکھ تمام نِشٲنی، ثم دنا فتدلی فکان قاب قوسین او ادنیٰ۔ فرمونس، محبوبہ، بندٕ بننس منٛز ترٲوٕتھ نہٕ کانٛہہ کسر، بندٕ بننس منٛز ترٲوٕتھ نہٕ کانٛہہ کمی، بندٕ بننس منٛز بنیوکھ پۄختہٕ بندٕ، اولینن تہٕ آخرینن منٛز۔ ادٕ ول وات یتھ مقامس۔ اے جبریل، ژٕ تہِ روز پتھ۔ اے براق، ژٕ تہِ روز پتھ۔ اے رفرف، ژٕ تہِ روز پتھ۔ ثم دنا۔ اتھ کر وضاحت امام عبدالوہاب شعرانین الیاقیت والجواہرس منٛز۔ فرمونس، مصطفیٰ، طائفٕچہِ کنہِ رچہِ تھا، طائفٕچہِ شُرنہِ بوز تھا، طائفٕچہِ لیٚکھٕ تہٕ کتھٕ بوز تھا، لہو لہان کوٚرکھا۔ ولہٕ، قف یا محمد، ان ربک یصلی۔ مصطفیٰ، یہاں تک آنا آپ کا کام تھا، یہاں سے آگے مت بڑھیے، یہاں سے آگے آنا میرا کام ہے۔ تۄہہِ کھٔژ وۄنۍ نِندٕر؟ گوٚو، پرٛٮ۪تھ ساتہٕ چھُنہٕ مُصیٖبت یِوان گۄناہ سۭتۍ، مگر دوستو، أسۍ ییٚلہِ پانس پٮ۪ٹھ کرو نا غور، اکثر، یِم تُہۍ ؤنِو، خدایس چھُ پیار تہٕ اَسہِ چھُ تَمے مُصیٖبت، عملہِ پٮ۪ٹھ گژھِ کرُن غور۔ کتھ پٮ۪ٹھ؟ اگر مےٚ عمل ٹھیٖک چھِ، بہٕ چھُس نہٕ گۄناہ کران، بہٕ چھُس شریعت کٮ۪ن اوٲمِرن پٮ۪ٹھ عمل کران، نوٲہین نِش بچان، منہیاتن نِش بچان، ٹھیٖک چھا؟ پتہٕ اگر مُصیٖبت چھُ، پتہٕ ہٮ۪کو ؤنِتھ خدایس چھُ پیار۔ اگر بہٕ بدکار چھُس، گۄناہ گار چھُس، یپٲرۍ آو مُصیٖبت، تتھ کیٛاہ وجہ؟ تو دوستو، أسۍ کرو آز أتھۍ پٮ۪ٹھ اختتام۔ مےٚ کوٚر تۄہہِ عرض، یِم آز عالمی سطحس پٮ۪ٹھ مُسلمانن حالات چھِ، اتھ کٔژ وجہ؟ اتھ کٔژ سبب؟ گۄڈٕنیُک سبب کیٛاہ؟ دوٚیِم سبب کیٛاہ؟ انعام۔ خۄداے دی اَمہِ پتہٕ انعام۔ ترٛیٚیِم سبب کیٛاہ؟ خۄدایس چھُ، ؤنِو بڑِ، پیار۔ یِتھ پٲٹھۍ یوسف علیہ السلامس پیار کوٚرُن۔ تی حض؟ یِتھ پٲٹھۍ تاجدارِ کائناتس پیار کوٚرُن۔ تمے ٲسۍ صحابہ، اگر نہٕ تِمن ہفتس 10 دۄہن دود کرِ ہا، تِم ٲسۍ دورِ گژھان، ٹاٹھہِ نبی، خۄداے ما ناراض گوٚمُت؟ اسہِ نے دودُے کوٚرُن، خۄداے ما ناراض گوٚمُت؟ وۄنۍ کُس سورُے کرن وول؟ وۄنۍ کوکُن چھُ اسہِ پھیرُن؟ رجوع کوکُن کرُن؟ تۄہہِ چھا توجہ؟ ژوٗرِم وجہ گوٚو امتحان۔ کیٛاہ گوٚو؟ وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ وَبَشِّرِ الصَّابِرِينَ الَّذِينَ إِذَا أَصَابَتْهُم مُّصِيبَةٌ قَالُوا إِنَّا لِلَّهِ وَإِنَّا إِلَيْهِ رَاجِعُونَ۔ خۄدایَن کوٚر کلیئر، فرمووُن، بہٕ آزماوتھ، خوف تراوے، فاقہٕ تراوے، پانس کرے نۄقصان، مالس کرے نۄقصان، باغس کرے نۄقصان، عیالس کرے نۄقصان۔ یہِ کیٛاہ کرے؟ بہٕ وٕچھٕ ژٕ کوتاہ صبر۔ یِم کٔژ چیٖز آیہِ وۄنۍ؟ تھٲیوا یاد؟ تھٲیوا یاد تُہۍ یِم ژور چیٖز؟ اس لیے گۄڈٕنیُک قدم چھُ توبہٕ۔ گۄڈٕنیُک قدم کیٛاہ چھُ وۄنۍ؟ توبہٕ۔ گۄڈٕنیُک قدم چھُ توبہٕ۔ تہٕ توبس منٛز چھُ ضروٗری دِل گژھِ پھُٹُن۔ گژھِ نا؟ اِنسانس گژھِ سمجھُن، مےٚ چھُ کوٚرمُت پٲنۍ پانس پانے نۄقصان، ظُلم۔ اَمہِ پتہٕ گژھِ پۄختہٕ ارادٕ کرُن، آیندٕ خٲطرٕ کرٕ نہٕ بہٕ گۄناہ۔ یہِ چھُ توبہٕ۔ تہٕ ؤلِو، یہِ مولانا غلام نبی مبارکی صٲب تھووا یاد؟ یہِ کلام پرو أسۍ، تُہۍ تہِ پٔرۍزیو مےٚ سۭتۍ، تہٕ أتھۍ پٮ۪ٹھ کرو اختتام۔ أزِچ کتھ واتناوو أتھی اند۔ وما علينا إلا البلاغ المبين۔